آز کل چھِ سٲنۍ جوان یہِ پرنٹڈ جاے نماز بناوان، یتھ پٮ۪ٹھ گاہے پنُن ناو لیکھنہٕ یِوان چھُ یا گاہے پنُن فوٹو یِوان چھُ کھالنہٕ۔ آیا اتھ جاے نماز پٮ۪ٹھ نماز پرٕنۍ چھا جٲیز کِنہٕ کِہیٖنۍ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عرض کرو کہِ اگر فقط ناو لیکھِتھ آسہِ، امہِ سۭتۍ چھُنہٕ نمازِ پٮ۪ٹھ کانٛہہ اثر پٮ۪وان کِہیٖنۍ تہِ نہٕ کہِ نماز چھا باطل گژھان، مکروہ گژھان یا بدل کینٛہہ چیٖز گژھان۔ نہ۔ ہاں، البتہ اگر انسان نمازِ بدلہٕ اتھ ناوس کُن توجہ کرِ، یہِ ناو کوٗتاہ خۄشوُن چھُ لیکھِتھ، یہِ ناو کوٗتاہ اصلہِ رنٛگہٕ سۭتۍ چھُ آمُت لیکھنہٕ، یعنی یِتھے کٔنٮ۪تھ یِن أمِس ذہنس منٛز خیالات، بجایے یہِ کہِ نماز کُن تھاوِ ذہن، أمِس آسہِ اتھ ناوس کُنتھ، تیٚلہِ چھُ مکروہ۔ تہٕ یِتھے کٔنٮ۪تھ فوٹو اگر آسہِ، تتھ حالس منٛز چھُ بالکلٕے مکروہ کہِ فوٹو ہیٚکہِ نہٕ یہِ تھٲوِتھ کِہیٖنۍ تہِ نہٕ۔ اگرچہِ نماز صحیح چھےٚ، نماز چھَنہٕ باطل گژھان کِہیٖنۍ تہِ نہٕ، ولی جان تہٕ بہتر چھُ یِم کامہِ گژھن نہٕ یِنۍ کرنہٕ کِہیٖنۍ۔ سادٕ جاے نمازا أنۍ، تتھ پٮ۪ٹھ پٔر نماز۔ بہتر چھُ کہِ یہِ فیشن وغیرہ یُس أسۍ کران چھِ، یہِ انو نہٕ نمازن تامتھ وۄنۍ کِہیٖنۍ تہِ نہٕ۔